اوہ، سٲنۍ نُن چاے گٔے تیار۔ مگر اکھ چیٖز چھُ، اَسہِ چھُ أنمٕژ یَتھ تہِ ٹیکنالوجی اکھ۔ اصلی گٔے نُن چاے أکیٛاہ سماوارَس منٛز، پَتہٕ ٲس آسان ژِنہِ ہنا اَتھ ترٛٲیِتھ، پَتہٕ ٲسۍ أسۍ کران سٔرٕو۔ مگر یَتھ چھِ گٔمٕژ ٹیکنالوجی، اَمہِ منٛز چھِ یِوان پھِرنہٕ کَتھ منٛز؟ پٔتلَس منٛز۔ پَتہٕ چھِ اَنان اَتھ گیسَس پٮ۪ٹھ گرٛٮ۪کھ۔ سُہ ٹیسٹا چھُس نہٕ یِوان کینٛہہ۔ یِم گٔے سٲنۍ یار دوس، یہِ گٔے ییٚتَتھ پِنٛڈ، یَپٲرۍ چھِ گژھان ہیوٚر أسۍ دوٗد پَتھری، یوٚت نہٕ اِجازت چھِ اَسہِ گورمٮ۪نٛٹ دِوان کِہیٖنۍ۔ ہُتھ کِنۍ چھِ وَنان ٹیوٗرِزم گژھِ آسُن کَنفلِکٹ نیوٗٹرَل۔ تہٕ طنز چھُم نہٕ تیوٗتاہ کَرُن آز کِہیٖنۍ، مگر رِکوٮ۪سٹ چھَم یہِ کَرٕنۍ کہِ ٹیوٗرِزم لوکیشن یِم ترٛٲیتو جایہِ یَلہٕ، تاکہِ سٲنۍ یِم لوکَل چھِ، یِم زینہٕ ہن رۄپیہِ 10 زینہٕ ہن۔ ٹرٛیکِنٛگ تہِ کَرناوو یَلہٕ ضروٗر، کیٛازِ عیٖد چھِ یِنہٕ واجِنۍ، یہِ ماز ہے کَرو تہٕ کَرو کوٚت، نِمو تہٕ نِمو کوٚت، اَتھ خٲطرٕ چھِ بَس پہاڑ۔ کِنہٕ حظ جِناب؟ غلط مہ حظ ووٚن مےٚ؟ بے شک، بے شک۔ تُہۍ چھِو گژھان ٹرٛیکِنٛگ ٹرٛوکِنٛگ؟ آ، بے شک۔ تہٕ ران أسۍ کٔرِکھ بنٛد، أسۍ کٔرِکھ بنٛد اَنٛد ہٮ۪تھ۔ أسۍ کٔرِکھ گُمراہ۔ ران چھُ کھالان ہیوٚر۔ ران چھِ أسۍ کھالان ہیوٚر۔ ران چھِ أسۍ کھالان نَکھَس پٮ۪ٹھ سیوٚد۔ نَکھَس پٮ۪ٹھ سیوٚد۔ اَسہِ گژھِ کھٮ۪ن آسُن بایا، بَس کھٮ۪ن۔ وۄنۍ کیٛاہ، یاسر صٲبَن لٲج مکاے ژۄچَن کٲم۔ مکاے ژوٚٹ اوسُس بہٕ لۄکٹہِ پٮ۪ٹھ کھٮ۪وان۔ آ۔ تہٕ یہِ چھُ باسان، اَسہِ چھُ، یہِ چھُ یِوان اَتھِ۔ یہِ ووٚن مےٚ، اوسُس بہٕ لۄکٹہِ پٮ۪ٹھ کھٮ۪وان۔ البتہ یہِ بِچارٕ اوسُم نہٕ کھٮ۪وان کینٛہہ۔ بہٕ آز کھیٛاوناو أمۍ تہِ۔ ہُہ، اَسہِ ہُہ کھیٚیہِ، یہِ کھیٚیہِ اوٹ نیوٗلٕے۔ یہِ کھیٚیہِ کینٛہہ تہِ۔ چلو، یِم چھِ را ریٖلٕز أسۍ کھالان، یِم گٔے لۄکٕٹۍ لۄکٕٹۍ mini vlogs. I hope you people love it, enjoy. We do it for you peoples to entertain you and to communicate some message. نہیں تو ہم بھی چاہے تو سیریس کنٹینٹ ہم بھی ڈال سکتے ہیں، لیکن سیریس کنٹینٹ بہت ہے، وہ آپ الگ سے دیکھیں۔ ہم، we are here to make people laugh, entertain, کیونکہ ہمارے لوگوں کو ہنسی بہت ہی مشکل سے آتی ہے۔